بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھُ اَسہِ قصیدہ امام اعظم ابو حنیفہ رضی اللہ تعالیٰ عنہ، اَمیُک چھُ شعر نمبر 5 پرُن۔ انت الذی من نورک البدر اکتسیٰ۔ امام اعظم صٲب فرمایہِ، یا رسول اللہ صلی اللہ علیہ وسلم، تُہنٛدِ نوٗرٕ پٮ۪ٹھ ہسا چھُ 14ہِم زوٗن نوٗر روٚٹمُت، یعنی سُہ ہسا چھُ چمکان تُہنٛدِ نوٗرٕ سۭتۍ۔ والشمس مشرقۃ بنور بہاک، یعنی چانہِ نوٗرٕ سۭتۍ ہسا روٚٹ آفتابن تہِ نوٗر۔ یعنی أسۍ امام اعظم ابو حنیفہ رضی اللہ تعالیٰ عنہ چھُ فرمان، یا رسول اللہ صلی اللہ علیہ وسلم، تُہنٛدِ نوٗرٕ سۭتۍ ہسا چھُ یۄس زن یہِ زوٗن چھِ یا آفتاب چھُ، یِم دۄنوَے ہسا چھِ چمکان، یِمو چھُ نوٗر روٚٹمُت تُہنٛدِ نوٗرٕ پاک پٮ۪ٹھ۔ یعنی کیٛاہ عقیدت چھِ ٲسمٕژ امام اعظم ابو حنیفہ رضی اللہ تعالیٰ عنہ۔ اور حضور صلی اللہ علیہ وسلمن ہُنٛد نوٗرِ مقدسُک شان کیٛاہ ٲس؟ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ چھُ بیان کران، دپان، ما رأیت شیئا احسن من رسول اللہ صلی اللہ، مےٚ نہ سا وُچھ کٕہٕنۍ تہِ چیٖز تیوٗتاہ خوٗبصوٗرت، تیوٗتاہ حسیٖن، تیوٗتاہ بہتر، افضل، اکمل، اتم، یوٗتاہ مےٚ وُچھ رویِ انور محمد عربی صلی اللہ علیہ وسلم۔ یعنی یوٗتاہ اوس حسنِ مبارک محمد عربی صلی اللہ علیہ وسلم۔ کائناتُک سورُے حسن چھُ سراپا، یِتھ پٲٹھۍ شاعرن أکۍ بہتریٖن اندازس منٛز بیان کوٚر، دوٚپُن، حسنِ یوسف دمِ عیسیٰ یدِ بیضا داری، آنچہ خوباں ہمہ در تو تنہا داری۔ یعنی یہِ سورُے حسن یُس چھُ کائناتس تصور بٹہٕ کِتھ، امام العالمہٕ سٕنٛدِ مُطابق ہسا چھُ یہِ سورُے خیرات محمد عربی صلی اللہ علیہ وسلم ہُنٛد۔ لہذا یہِ سورُے، چاہے آفتاب ٲسۍتن یا زوٗن ٲسۍتن، عقیدت کیٛاہ ٲس امام اعظم ابو حنیفہ رضی اللہ تعالیٰ عنہس۔ السلام علیکم ورحمۃ اللہ۔